ومولانا۔ تُہۍ چھِو شفیع المذنبین، تُہۍ رحمتاً لل، تُہۍ چھِو، تُہۍ پیشوایے، صلوا، اللهم سيدنا محمد ومولانا صلاة تنجينا بها وتقضي لنا بها وتبلغنا بها أقصى الغايات في الحياة. الحمد لله، الحمد لله رب العالمين، والصلاة والسلام أتمان أكملان على سيد الأنبياء والمرسلين وآل كل والصائر الصالحين، نهاية ما ينبغي أن يسأله السائلون، ورضي الله عنا وعن جماعة المؤمنين الحاضرين منا والغائبين، الأحياء منهم والميتين، وآخر دعوانا أن الحمد لله رب العالمين. أفضل الذكر فاعلم أنه لا إله إلا الله، لا إله إلا الله، لا إله، لا إله، لا إله، لا إله، لا۔ فرماوان جناب حضرت سرور کائنات صلی اللہ، فرماوان أفضل الذكر لا إله إلا الله وأفضل الدعاء الحمد لله۔ اے مسلمانو، بہترین ذکر، بہترین ذکر، بہترین عبادت چھو لا الہ الا اللہ۔ اے مسلمانو، یتھ آستانِ عالیس اندر وٕنکیٚن أسۍ سٲری جمع چھِ، یتھ بقعہ خاصس اندر وٕنکیٚن سٲری جمع چھِ، یِمن ٲس نسبتٕے نقشبند۔ یِمن اوس لے خۄے تہٕ لۄے اتھ نامِ پاکس سۭتۍ، لا الہ الا اللہ۔ اے مسلمانو، اے وعظ بوزونیو، فرماوان چھُ ٹوٹھ پیغمبر کہ بہترین ذکر تہٕ بہترین عبادت چھو لا الہ، تہٕ بہترین حمد الحمد للہ، بہترین دعا الحمد۔ تیٚلہِ حض پٔرِو اَمی اُمیدوٲری سان لا الہ الا اللہ، لا الہ، لا الہ، لا الہ، لا الہ۔ لا الہ، لا الہ الا اللہ بعدد خلقہ وزنة عرشہ ورضا نفسہ ومداد کلماتہ۔ لا الہ، محمد رسول اللہ صلی اللہ علیہ وسلم۔ بخشِو یِمن کلماتن ہُنٛد ثواب مےٚ، بہٕ چھُس بخشان تِمن سارنٕے اموات۔ پروردگارا، واترن کلمات ہُنٛد ثواب تمام شہدائے جموں کشمیر۔ پروردگارا، تِمن یِم یتھ آستان عالیہ کِس صحنس اندر مدفوٗن چھِ، شہدائے 13 جولائی 1931۔ اگرچہ اسہِ یہِ دۄہ چھُنہٕ وۄنۍ مناونہٕ دِوان کینٛہہ، مگر یِم چھِ سانٮ۪ن دِلن منٛز ہمیشہِ یاد۔ پروردگارا، تِہنٛدۍ درجات تہِ۔ تمام شہدائے جموں کشمیر۔ پروردگارا، تمام شہدائے فلسطین، شہدائے فلسطین، شہدائے فلسطین۔ پروردگارا، تمام شہیدن سان میٲنِس والدِ بزرگ شہید ملت میر۔ پروردگارا، واتن کلمات ہُنٛد ثواب حاضرین تہٕ امواتن، تمام میر واعظینن، واز پرونین، واز بوزونین، تمام مردن تہٕ مستورن۔ باب الاقتداء بسنن رسول اللہ۔ فرماوان، ترجمہ باب گنڈان حضرت امام بخاری عطر اللہ مرقدہ۔ یہِ حدیث شریف چھُ در کتاب شریف صحیح البخاری، صحیح البخاری عطر اللہ مرقدہ۔ امہِ گۄڈٕ چھِ ترجمہ باب گنڈان حضرت امام بخاری، امہِ پتہٕ چھِ سند حدیث تہٕ بیٚیہِ متن حدیث بیان کران۔ فرماوان حضرت امام بخاری عطر اللہ مرقدہ، فرماوان: حدثنا محمد بن سنان، حدثنا فلیح، حدثنا ہلال بن علی، عن عطاء بن يسار، عن أبي هريرة رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم، قال: كل أمتي يدخلون الجنة إلا من أبى. قالوا: يا رسول الله صلى الله عليه وسلم، ومن أبى؟ قال: من أطاعني دخل الجنة، ومن عصاني فقد أبى. رواه البخاري، عطر الله مرقده. اللهم ما مننت به فتن، وما أنعمته فلا تسلبه، وما سترته فلا تهتكه، وما علمته فاغفره وارحمه. اللهم استر عوراتنا وآمن روعاتنا. يا حليم يا كريم اشفنا، يا حليم يا كريم اشفنا، يا حليم يا كريم اشفنا. اللهم اشف مرضانا ومرضى المسلمين، واغفر لموتانا موتى جميع المؤمنين. يا حليم يا كريم. حسبنا الله نعم الوكيل، نعم المولى ونعم النصير. حسبنا الله ونعم الوكيل، على الله توكلنا. اے واز بوزوٕنیو، اللہ تبارک و تعالیٰ کٔرِنو رحم۔ تۄہہِ تہِ تہٕ مےٚ تہِ، مےٚ دیٖنُت پرنُک توفیق، تۄہہِ رُت بوزنُک توفیق، بوٗزِتھ اَسہِ سارنٕے عمل کرنُک توفیق۔ آز چھِ اَکہِ طویل عرصہٕ پتہٕ أسۍ، بہٕ تۄہہِ منٛز ییٚتٮ۪تھ جمع، یتھ خواجہ دِگر کِس عظیٖم موقعس پٮ۪ٹھ، تقریباً شیٚیو ؤرِیو پتہٕ۔ شیٚن رٮ۪تن ٲس پابندی، آو نہٕ واز پرنُک موقعہٕ دِنہٕ کینٛہہ، مگر شُکر اللہ تعالیٰ ہس کُن، أسۍ پرو الحمدللہ رب العالمین۔ کیٛازِ آو بیٚیہِ یتھ بقعہ عالیس اندر، یتھ آستان عالیس اندر یُنُک تہٕ ییٚتہِ قال اللہ قال رسول اللہ صلی اللہ علیہ وسلم بیان کرُن۔ یہِ حدیث شریف از کتاب صحیح البخاری عطر اللہ مرقدہ۔ حضرت امام مسلم، امام المسلمین، حضرت امام المسلمین سید المحدثین ابو عبداللہ محمد بن اسماعیل البخاری عطر اللہ مرقدہ، طاب اللہ ثراہ وجعل الجنة مثواہ۔ تِم چھِ یہِ حدیث شریف بیان کران پننہِ کتابہِ شریف اندر، یتھ ناو چھُ صحیح البخاری، ییٚمہِ کِس جمع کرنس منٛز، ییٚمہِ کِس مرتب کرنس منٛز سٮ۪ٹھاہ محنت کٔر جناب حضرت امام بخاریو رحمہم اللہ۔ سُہ کلام شریف، تِم فرمودات، تِم اقوال، تِم افعال، یِم ثٲبت ٲسۍ، درامٕتۍ ٲسۍ از زبانِ درفشانِ حضرت سرور کائنات صلی اللہ علیہ وسلم۔ یِمے کٔرۍ یِمو جمع تہٕ بنووُکھ صحیح البخاری، عطر اللہ مرقدہ۔ قرآن مجید پتہٕ یتھ کتابہِ ساروی کھۄتہٕ بوٚڑ درجہٕ چھُ، سۄ چھےٚ یِہے کتاب صحیح البخاری۔ اتفق علماء الشرق والغرب انه ليس بعد كتاب الله اصح من صحيح البخاري۔ کیٛاہ فرماوان کہ تمام علماء مشرق و مغرب چھِ یتھ کتھِ پٮ۪ٹھ متفق کہ قرآن مجید پتہٕ اگر کانٛہہ کتاب مستند ترین کتاب چھِ، سۄ چھےٚ صحیح البخاری، عطر اللہ مرقدہ۔ قرآن مجید گوٚو کلام خدا۔ قرآن مجید گوٚو، صحیح بخاری گوٚو کلام رسول خدا صلی اللہ علیہ وسلم۔ محدثو منٛز اکھ محدث، یِہُنٛد ناو مبارک اوس حضرت امام مروزی رحمۃ اللہ علیہ۔ حضرت امام مروزی رحمۃ اللہ علیہ، تِم فرماوان کہ دۄہ اکہِ پیٚیہِ مےٚ نِندٕر۔ دۄہ اکہِ پیٚیہِ مےٚ نِندٕر۔ مےٚ گٔیہِ جلوٕ گر جناب حضرت سرور کائنات صلی اللہ علیہ وسلم۔ فرموہم، اے امام مروزی، آز کل کۄس کتاب چھِو پران؟ آز کل کۄس کتاب چھِ پران؟ حضرت امام مروزی فرماوان کہ بہٕ چھُس مخاطب ٹٲٹھِس نبیَس کُن صلی اللہ علیہ وسلم، فرماوان چھُس کہ حضرت، بہٕ حض چھُس پران کتاب الام۔ بہٕ حض چھُس پران کتاب الام، یۄس تصنیف چھِ کٔرمٕژ حضرت امام شافعی رحمۃ اللہ علیہ۔ حضرت امام مروزی فرماوان کیٛاہ؟ کہ فرماوان چھُ مےٚ خوابسٕے اندر ٹوٹھ پیغمبر صلی اللہ علیہ وسلم کہ اے امام مروزی، کوٗت کال روزکھ کتاب الام پران؟ کیازِ چھُکھ نہٕ پران میٲنۍ کتاب؟ کیازِ چھُکھ نہٕ پران؟ امام مروزی فرماوان، مےٚ کوٚر عرض، یا رسول اللہ، تُہنٛز کتاب کۄس حض چھِ؟ تُہنٛز کتاب؟ فرمووُکھ، میٲنۍ کتاب چھے صحیح البخاری۔ صحیح، یِہوٚے گوٚو سۄ شخصیت، امام المسلمین، قدرس الموحدین، امیر المحدثین، ابو عبداللہ، کنیت محمد، نام مبارک اسماعیل البخاری، بٕڈِ ببس ناو اسماعیل، محمد ابن اسماعیل، تہٕ بیٚیہِ نسبت چھکھ در شہرِ بخارا۔ در شہرِ، تولد سپٕدۍ در شہرِ بخارا، 13 ماہ شوال، 190 ہجری، بعد نماز جمعہ۔ سۄ ہستی حضرت امام بخاری عطر اللہ مرقدہ، یِمن 70,000 احادیث ٲسۍ حفظ۔ کۭتیاہ ساس؟ 70,000 احادیث ٲسۍ یِمن یاد۔ خواب وُچھ دۄہے کہِ حضرت امام بخاریَن۔ لۄکٕٹۍ ٲسۍ، جلوہ گر سپدٕکھ جناب حضرت سرور کائنات۔ اتہِ وُچھُکھ خوابس منٛز دستِ مبارکس اندر تِہنٛدِس اکھ واوٕج، امی واوٕجہِ سۭتۍ یِم ہوا اورٕ یور کران، برونٛٹھ کنہِ بِہِتھ جناب حضرت سرور کائنات۔ امہِ وقتہٕ کِس بٔڑِس بُزرگس نِش گٔے، امہِ پتہٕ کٔڑٕکھ تعویٖل، اتھ خوابس کٔڑٕکھ تاویٖل، فرمووُس کہِ أمِس بچس چھےٚ خدمت کرٕچ دیٖنٕچ، أمِس بچس چھےٚ خدمت کرٕنۍ دیٖنٕچ۔ یِہوٚے گوٚو حضرت امام بخاری عطر اللہ مرقدہ۔ فرماوان چھِ حضرت خطیب عبدالواحد رحمہم اللہ کہ جلوہ گر گٔے جناب حضرت سرور کائنات صلی اللہ علیہ۔ امہِ پتہٕ وُچھُم خوابس منٛز صحابہٕ صٲبن أنٛدۍ أنٛدۍ بِہِتھ جناب حضرت سرور کائنات، زن کٲنٛسہِ ہٕنٛدِس انتظارس منٛز، زن کٲنٛسہِ ہٕنٛدِس۔ حضرت خطیب فرماوان، مےٚ کوٚر عرض، یا رسول اللہ، تُہۍ کتھ حض انتظارس منٛز؟ تُہۍ کٔمِس چھِو پیاران؟ فرمووُکھ کہ اے حضرت عبدالخطیب ابن واحد، ژےٚ بوٗزُتھ نا، انتقال کوٚر حضرت امام بخاری عطر اللہ مرقدہ، بہٕ چھُس پیاران تِہنٛدِس جنازس، بہٕ چھُس پیاران تِہنٛدِس جنازس۔ حضرت عبدالواحد فرماوان کہ بہٕ گوس بیدار تہٕ مےٚ کوٚر معلوم، پٔزۍ پٲٹھۍ اوس تٔمی شبہٕ انتقال کوٚرمُت حضرت امام بخاری عطر اللہ مرقدہ۔ اے مسلمانو، ہنا کٔرِو اندازٕ، یتھ مجلس منٛز یی پرنہٕ صحیح البخاری۔ صحیح البخاری، تتھ مجلس منٛز چھُ دعا ہنگتہٕ منگہٕ قبول گژھان۔ انشاءاللہ، اے مسلمانو، خصوصاً ازُک نسبت، یتھ نسبتس منٛز گۄڈنیتھٕے کُس عظمت وول رٮ۪تھ، یعنی شروع گوٚو ماہِ ربیع الاول۔ امہِ پتہٕ از یتھ رٮ۪تس نسبت چھِ مولود مسجود احمد مجتبیٰ جناب حضرت سرور کائنات، بیٚیہِ آسہِ عرس مبارک حضرت خواجہ بہاؤالدین نقشبند رحمت اللہ علیہ، بیٚیہِ آسہِ حدیث بخاری عطر اللہ۔ از نَے اجابت کرِ عالمن، تیٚلہِ کر کرِ انشاءاللہ؟ دٔپِو سٲری یا اللہ۔ نہ حض بڑِ ؤنِو۔ یا اللہ۔ از آیہِ أسۍ یہِ وۄمید ہٮ۪تھ، یہِ تمنا ہٮ۪تھ، یہِ آرزو ہٮ۪تھ، بیٚیہِ یقیٖن ہٮ۪تھ کہِ از کرکھ سانٮ۪ن عالمن، از کرکھ سانٮ۪ن عالمن، پروردگارا سانٮ۪ن غمن ادلہٕ بدل شٲدی عطا۔ تیٚلہِ حض تُلِو سٲری اتھٕ تھوٚد، منٛگِو اغفر ذنبی، اغفر ذنبی، استر، استر، زدنی رزقی، زدنی رزقی، ارحم حالی، ارحم، اغفر ذنبی، استر عیبی، زدنی رزقی، ارحم، ارحم حالی، یا اللہ، اللہم ارحم حالنا وارحم، اللہم ارحم وارحم، اللہم ارحم وارحم۔ یا اللہ، بوٚڑ رحم کر میٲنِس حالس۔ یا اللہ، بوٚڑ رحم کر میٲنِس اہل و عیالس، میٲنِس اہل و عیالس۔ غرض اے مسلمانو، فرماوان حضرت امام بخاری عطر اللہ، حدثنا محمد ابن سنان، اسہِ کوٚر یہِ حدیث بیان پنٕنۍ وۄستادن، یِہُنٛد ناو مبارک اوس حضرت محمد ابن سنان رحمۃ اللہ۔ حدثنا فلیح، تِمو کوٚر بیان کہِ اسہِ کوٚر حدیث شریف بیان پنٕنۍ وۄستادن، یِہُنٛد ناو مبارک حضرت فلیح رحمہم اللہ۔ حدثنا ہلال ابن علی، تِم چھِ روایت کران از حضرت ہلال ابن علی رحمہم اللہ، عن عطاء ابن یسار، تِم چھِ روایت کران از حضرت عطاء ابن یسار رحمہم اللہ، عن ابی ہریرہ، تِم چھِ روایت کران از حضرت ابو ہریرہ رضی اللہ تعالیٰ، ان رسول اللہ قال، فرماوان حضرت ابو ہریرہ کہ فرمو جناب حضرت سرور کائنات۔ کیٛاہ فرمووُکھ؟ وارٕ بوٗزِو سٲری۔ کل امتی یدخلون الجنہ الا من ابیٰ۔ سٲرٕے، نہ حض بڑِ ؤنِو، سٲرٕے میٲنۍ اُمت اَژِ جنتس۔ سٲرٕے میٲنۍ اُمت اَژِ جنتس۔ الا من ابیٰ، مگر نہٕ سُہ ییٚمۍ مےٚ اِنکار کوٚر۔ ییٚمۍ مےٚ۔ قالوا یا رسول اللہ، صحابہٕ صٲبو کوٚر عرض، یا رسول اللہ، ومن ابیٰ، ومن، یا رسول اللہ، سُہ کُس حض چھُ یُس اِنکار کرِ؟ سُہ کُس چھُ؟ تۄہہِ فرمووُ کہِ سٲرٕے میٲنۍ اُمت اَژِ جنتس، مگر نہٕ سُہ یُس اِنکار کرِ۔ سُہ کُس چھُ؟ فرمووُکھ، ومن عصانی، قال من اطاعنی دخل الجنہ ومن عصانی فقد ابیٰ۔ فرمووُکھ کیٛاہ؟ فرمووُکھ، ییٚمۍ میٲنۍ اطاعت کٔر، سُہ ژاو جنتس۔ سُہ ژاو۔ یُس میٲنۍ نافرمٲنی کرِ، تٔمۍ کوٚر مےٚ اِنکار۔ یُس میٲنۍ نافرمٲنی کرِ، تٔمۍ کوٚر مےٚ اِنکار۔ اے مسلمانو، یہِ اوس لفظی ترجمہٕ امہِ حدیث پاک۔ غرض، ان رسول اللہ صلی اللہ علیہ وسلم کیٛاہ فرموو؟ جناب رسول رحمتو صلی اللہ علیہ وسلم۔ گۄڈٕ ؤنۍتو سٲری، کیٛاہ رسول؟ نہ حض بڑِ ؤنِو سٲری، کیٛاہ رسول کریمہ؟ دٔپِو شاباش۔ نہ حض بڑِ ؤنِو۔ شاباش۔ مرحبا۔ مرحبا۔ تِمن مسجدن، تِمن خانقاہن، تِمن آستان عالیہن، ییٚتہِ گرِ گرِ آسہِ یِوان پرنہٕ، قال رسول اللہ صلی اللہ علیہ وسلم، فرموو جناب رسول، امر رسول اللہ، حکم کوٚر جناب رسول، فعل رسول اللہ، یہِ کٲم کٔر انجام جناب حضرت سرور کائنات۔ اے مسلمانو، اے واز بوزونیو، العلم ما کان فیہ حدثنا وما سوی ذلک وسواس الشیاطین۔ کیٛاہ؟ ونن وٲلۍ ونان، علم گوٚو، پوٚز علم گوٚو کہِ فرموو جناب رسول، فرموو جناب رسول کریم، حکم کوٚر جناب رسول کریم، کٲم کٔر جناب رسول رحمتو۔ یس یہِ علم آسہِ، تٔمۍ سٕے چھُ سورُے علم، باقٕے چھُ یہِ سورُے ضایع، باقٕے چھُ یہِ سورُے ضایع۔ شیطان سُنٛد وسوسہٕ۔ اما کم مجلس ٲسۍ آسان، یِمن مجلسن منٛز ٲسۍ آسان گاہ دی دی بیہوان کم؟ صحابہٕ سۭتۍ۔ امہِ پتہٕ ٲسۍ آسان پروانہٕ ہی پیاران۔ اما شمع ہدایت، شمع رسالت، شمع نور کر پرٛزلہِ؟ امہِ پتہٕ فرماون پننہِ دہنہِ اقدس جناب حضرت سرور کائنات صلی اللہ علیہ وسلم کلامِ شریف۔ دٔپِو مبارک تِمن مجلسن، مبارک تِمن مجلسن۔ خوشا مجلس و مسجد و خانقاہ، خوشا مجلس و مسجد و خانقاہ، که در وی بود قیل و قال، که در وی بود قیل و قال۔ دٔپِو شاباش تِمن مسجدن، تِمن مجلسن، تِمن مسجدن، یِمن منٛز گرِ گرِ آسہِ یِوان پرنہٕ قال قال رسول اللہ صلی اللہ علیہ وسلم۔ محمد بود پادشاه حقیقی، محمد بود پادشاه، همه پادشاهان گدای محمد، همه پادشاهان۔ دٔپِو، یِم چھِ حقیقی پادشاہ۔ سٲری باقی پادشاہ چھِ یِمن نِش گدا، یِمن نِش۔ اما کُس پیغمبر صلی اللہ علیہ؟ بود در جهان هر کسی را خیالی، بود در جهان هر کسی را خیالی، مرا از همه خوش خیالی، مرا از همه خوش خیالی۔ دٔپِو، پرٛٮ۪تھ کٲنٛسہِ آسان دُنیاہس منٛز کانٛہہ نتہٕ کانٛہہ رفیٖق، کانٛہہ نتہٕ کانٛہہ۔ دٔپِو، سون رفیٖق چھُ جناب حضرت سرور کائنات۔ کیٛاہ رسول کریم، سٲنۍ زُو فدا، سٲنۍ جان فدا۔ بوصف رخش والضحی گشته، بوصف رخش والضحی گشته، چون واللیل بر زلف و خال محمد، چون واللیل بر زلف و خال محمد۔ دٔپِو محبوبہ، یِہنٛدِ رویہِ مبارکٕچ تعریٖف سورہ والضحی، یِہنٛدِ مویہِ مبارکٕچ تعریٖف سورہ واللیل۔ کیٛاہ رسول کریم، کیٛاہ رسول کریم۔ بصدق و صفا می‌توان گشته جامی، بصدق و صفا می‌توان گشته، غلام غلامان آل محمد، غلام غلامان آل محمد، غلام غلام۔ اے مدینہ کہِ سردار، تُہُنٛد نعت خوان حضرت مولانا جامی رحمہم اللہ، تُہُنٛد غلٲمی ہُنٛد دعویٰ کران، کٔرِو ہے قبوٗل۔ اے مسلمانو، أسۍ تہِ چھِ تِہنٛدِ غلٲمی ہُنٛد دعویٰ کران۔ أسۍ چھِ غلامانِ غلامِ آلِ محمد۔ کرن ہے قبوٗل، کرن ہے۔ کیٛاہ رسول کریمہ صلی اللہ۔ غرض اے مسلمانو، تی گوٚو کیٛاہ؟ کل امتی یدخلون الجنۃ الا من ابی۔ سٲرٕے میٲنۍ امت اَژِ جنتس، مگر نہٕ سُہ ییٚمۍ مےٚ انکار۔ اے مسلمانو، اُمتی کُس؟ اُمتی گوٚو کُس؟ ییٚمِس متعلق فرماوان جناب حضرت سرور کائنات صلی اللہ علیہ وسلم، فرمووُکھ، شفاعتی لأہل الکبائر من امتی، کہ میٲنۍ شفاعت قیامت کہِ دۄہ چھِ میٲنۍ شفاعت کمن؟ میانٮ۪ن اُمت کٮ۪ن بڑٮ۪ن گۄناہن۔ شفاعتی لأہل الکبائر من امتی۔ یہِ اُمتی کُس گوٚو؟ یہِ اُمتی گوٚو سُہ یُس دعویٰ کرِ کہ میون طریٖقہٕ، میٲنۍ وتھ، میٲنۍ کتھ چھِ سۄ کتھ یۄس نبی سٕنٛز کتھ، یۄس نبی سٕنٛز وتھ چھِ، صلی اللہ علیہ وسلم۔ اُمتی گوٚو سُہ یُس پنُن زُو، پنُن جان، پنٕنۍ اولاد فدا چھُ کران برنامہِ پاک جناب حضرت سرور کائنات۔ یس سُنٛد محبت، نبی سُنٛد محبت، ییٚمہِ سٕنٛدِ ایٖمانُک جُز آسہِ، ییٚمہِ سٕنٛدِ ایٖمانُک حصہٕ آسہِ۔ اے مسلمانو، تۄہہِ چھُو نا یاد سُہ حدیث، سُہ واقعہ، یتھ منٛز حضرت عمر فاروقس فرماوان جناب حضرت سرور کائنات، ییٚلہِ پرٛژھس کہِ اے عمر، کہِ پنُن پان چھُے زیادٕ ٹوٹھ کِنہٕ نبی سُنٛد پان؟ گۄڈٕ فرموو تِمو کہِ مےٚ چھُ پنُن پانٕے ٹوٹھ۔ امہِ پتہٕ فرمووس، اے عمر، ایمان چھُے ناقص، ایمان چھُے نامکمل، ییٚمِس نہٕ ٹوٹھ آسہِ پیغمبر صلی اللہ پننہِ پان کھۄتہٕ، پننہِ زُو کھۄتہٕ، پننیو اولادو کھۄتہٕ، تٔمۍ سُنٛد ایمان چھُ نامکمل۔ سُے چھُ اُمتی آسنُک دعویٰ ہیٚکہِ سُے کٔرِتھ یُس پوٚز محبت آسہِ کران جناب حضرت سرور کائنات صلی اللہ علیہ۔ اوے فرموو کیٛاہ کہِ کل امتی یدخلون الجنۃ الا من، سٲرٕے میٲنۍ امت اژِ جنتس مگر نہٕ سُہ ییٚمۍ مےٚ انکار کوٚر۔ اے مسلمانو، اے واز بوزوٕنیو، سٲنۍ زُو فدا۔ کٔرِو حض سٲری فدا؟ کٔرِو حض سٲری فدا؟ تُہۍ چھِو حض سٲری اُمتی؟ پنُن پان، پنٕنۍ اولاد، پنُن زُو، سٲرٕے فدا أمِس نازنیٖنس صلی اللہ۔ تیٚلہِ حض پٔرِو تیٚلہِ لولہٕ سان۔ از عدو باک ندارم چو تو شاہی، پادشاہا ز کرم ششم۔ از عدو باک ندارم چو تو شاہی، پادشاہا ز کرم ششم۔ دٔپِو، مےٚ کیٛاہ چھُ غم؟ نہ حض، بڑِ ؤنِو۔ مےٚ کیٛاہ غم دُشمنن؟ مےٚ کیٛاہ پریشٲنی دُنیہٕچ؟ مےٚ کیٛاہ کٲنٛسہِ زارٕ پارٕ کرُن؟ مےٚ کیٛاہ کٲنٛسہِ آہُ زٲری کرُن؟ مےٚ چھُ سردار، مےٚ چھُ مولا، مےٚ چھُ آغہٕ، مےٚ چھُ پیشوا، مےٚ چھُ رہبر، مےٚ چھُ ہادی، مےٚ چھُ امام، مےٚ چھُ وتہٕ ہاوُک۔ کُس؟ بگذر از کہ من ای چرخ اوفتاده نیم، چو رسول عربی پشت و پناه، چو رسول عربی۔ اے آسمان، ژےٚ ما چھُے گُمان بہٕ چھُس تنہِ تنہا، بہٕ چھُس کُنُے زوٚن، بے یار و مددگار، پتھر پیومُت، لژھِ گوٚمُت؟ دوٚپُس، آ، بے شک چھُس، مگر مےٚ چھے ستھ، مےٚ چھے وۄمید، مےٚ چھے چو رسول عربی پشت و، چو رسول عربی، چو رسول عربی۔ اے وقتٕکہِ حٲکِم، ژےٚ ما چھُے گُمان؟ طاقت چھُے ژےٚ، طاقت چھُے ژےٚ، قۄدرت چھے ژےٚ؟ ہرگز نہٕ۔ مےٚ چھُے رہنما، مےٚ چھُے رہبر، مےٚ چھُے پیشوا، مےٚ چھُے پیغمبر، مےٚ چھُے مولا۔ چو رسول عربی پشت و پناہ، چوں رسولِ عربی۔ نہ حض بڑِ ؤنِو، چوں رسولِ عربی۔ غرض اے مسلمانو، اے واز بوزوٕنیو، اما کیٛاہ سنا سما آسہِ ییٚلہِ شفاعت کرنہِ نیرِ جناب حضرت سرور کائنات صلی اللہ علیہ وسلم۔ یِم شفیع محشر، امہِ پتہٕ سُہ شفیع محشر، سُے شفیع محشر فرمووُکھ، "كل أمتي يدخلون الجنة إلا من"، سٲرٕے میٲنۍ اُمت واتہِ جنتس مگر نہٕ سُہ ییٚمۍ مےٚ انکار۔ قیامت کہِ دۄہہٕ گنڈِ شفاعتُک کمر بند جناب حضرت شفیع المذنبین صلی اللہ علیہ وسلم کرن امت کٮ۪ن سارنٕے گۄناہ گارن شفاعت۔ امیدوار چھِوٕ سٲری؟ امیدوار چھِوٕ سٲری؟ تیٚلہِ حض پٔرِو تیٚلہِ لولہٕ سان۔ اما کیٛاہ سنا نظارٕ آسہِ ییٚلہِ شفاعت کرنہِ نیرِ جناب حضرت شفیع المذنبین۔ نیرِ سردارِ عرب جلوٕ دِوان در، نیرِ سردارِ عرب۔ منتٕکۍ جام ہلم، منتٕکۍ جام ہلم۔ گوٚو جہان تازٕ برۄخ ساری، روٚٹ گُلو مُشک زِ گوٚف۔ روزِ بر عرش بری نورِ حق سجدہ کری۔ جبہۂ نازِ عرق ہارِ رسول۔ گرٛاو تس ناو بٔڑِس باوِ خدا ہاوِ کرم۔ ترٛاو غم سٲری اُمم ژارِ رسوٗلِ۔ یِم گۄناہ گار نالہٕ کران نالہٕ و فغان، تتہِ مۄکلایہِ تِمن۔ خم کمر خاک بسر خستہ جگر حقٲنی، آش ہٮ۪تھ آو بدر باری۔ آش ہٮ۪تھ آو بدر۔ غرض، یہِ گوٚو كل أمتي يدخلون الجنة إلا من أبى۔ سٲرٕے میٲنۍ اُمت اَژِ جنت، مگر نہٕ سُہ ییٚمۍ اِنکار۔ اے مسلمانو، کۄس اُمت، کۄس جماعت؟ اللہ تعالیٰ فرماوان یتھ اُمتس متعلق قرآنِ مجیدس فرماوان، نعوذ باللہ، كنتم خير أمة أخرجت للناس تأمرون بالمعروف وتنهون عن المنكر وتؤمنون بالله۔ اے لوٗکو، تُہۍ ہا چھِو اُمت، ژارنہٕ آمٕژ اُمت، درمیٲنی درجٕچ اُمت، أخرجت للناس، لوٗکو منٛز آمٕتۍ، ژارنہٕ آمٕتۍ، تأمرون بالمعروف، تُہۍ چھِو تِم، تُہۍ گٔژھِو باقین نیکین کُن آلو کرٕنۍ، نیکین کُن، وتنهون عن المنكر، بدی نِش گٔژھِو دوٗر، بدی نِش گٔژھِو دوٗر، پانہٕ تہِ بیٚین تہِ۔ اے مسلمانو، اے واز بوزونیو، ہنہ کٔرِو اندازٕ کیٛاہ چھُ فرماوان اللہ تبارک و تعالیٰ یتھ امتس متعلق، کیٛاہ؟ کہِ تُہۍ چھِو سۄ امت کہِ تُہنٛز کٲم چھےٚ کہِ تُہۍ چھِو ژارنہٕ آمٕتۍ امت۔ یۄس ژارنہٕ آمٕژ امت آسہِ، اما تِہُنٛد مقام کیٛاہ آسہِ؟ یہِ کۄس خاص امت آسہِ؟ یہِ کۄس خاص جماعت آسہِ؟ یہِ جماعت چھِ خاص، تِکیٛازِ ییٚمہِ جمٲژ ہُنٛد سربراہ چھُ خاص، ییٚمہِ جمٲژ ہُنٛد پیشوا چھُ خاص، سُہ گوٚو جناب حضرت سروری۔ مگر سُے چھُ فرماوان، "کل امتی"، سُے ونان، یعنی تُہۍ خاص ٲسِتھ، تُہۍ خاص ٲسِتھ، تُہۍ ژارنہٕ آمٕتۍ ٲسِتھ، توتہِ نبی فرماوان، "کل امتی یدخلون الجنۃ الا من"، سٲرٕے میٲنۍ امت اژِ جنتس، مگر نہٕ سُہ ییٚمۍ مےٚ انکار کوٚر۔ "من اطاعنی دخل الجنۃ ومن عصانی فقد ابی"، ییٚمۍ میٲنۍ اطاعت کٔر، سُہ ژاو جنتس، ییٚمۍ مےٚ بُتھ پھیُر، تٔمۍ کوٚر مےٚ انکار۔ اے مسلمانو، واز بوزو، یہِ کُس چھُ؟ سوال چھُ پٲدٕ سپدان، یپٲرۍ چھُ اکہِ طرفہٕ اُمتی، یپٲرۍ چھُ اکہِ طرفہٕ، مگر دوٚیمہِ طرفہٕ چھُ بُتھ پھِران رسول کریم۔ بُتھ پھِران رسول کریم صلی اللہ علیہ وسلم۔ یہِ کُس چھُ؟ یہِ چھُ تِم، یُس زن سون مضموٗن چھُ آز۔ کیٛاہ؟ یہِ چھِ تِمے یِم دعویٰ ایمان چھِ کران، یِم ایمانُک دعویٰ کران، یِم توحیٖدُک دعویٰ کران، یِم رسالتُک دعویٰ تتھ پٮ۪ٹھ تہِ قٲیِم آسان، توحیٖدُک تہِ مانان، رسالت تہِ مانان، نبی تہِ مانان، سورُے کینٛہہ مانان، مگر عمل آسٮ۪کھ قرآن و حدیثس برعکس۔ تِم گٔے ازٕکۍ مسلمان، تِم گٔے ازٕکۍ مسلمان، تِم گٔے تِمے یِم پنُن پان چھِ تھاوان تابع پننٮ۪ن نفسہٕ کٮ۪ن خٲہِشات۔ ییٚلہِ کہِ قرآن چھُ واضح، کیٛاہ؟ "ان صلاتی و نسکی و محیای و مماتی للہ رب العالمین"، کہِ میون مرُن، میون زیُن، میٲنۍ ہر کانٛہہ عمل گژھِ آسُن کس سٕنٛدِ خٲطرٕ؟ خۄدایہِ سٕنٛدِ خٲطرٕ۔ مگر یِم خۄدایس ترٛاوَن، رسوٗلس ترٛاوَن، خۄدا ترٛاوُن گوٚو نہٕ کینٛہہ کہِ بہٕ وَنہٕ بہٕ چھُس نہٕ مُسلمان۔ خۄدا ترٛاوُن گوٚو ییٚلہِ بہٕ تقویٰ ترٛاوٕ، ییٚلہِ بہٕ پرہیزگٲری ترٛاوٕ، ییٚلہِ بہٕ نبی ترٛاوَن، ییٚلہِ بہٕ نبی سُنٛد سُنت ترٛاوٕ۔ اے مسلمانو، اے واز بوزوٕنیو، کیٛاہ اَسی منٛز چھِنا تِم مسلمان یِم سۄے تِمے چھِ یِمو پٔتمیو دۄہو تۄہہِ وٕچھِو، یُس طوٗفانِ بدتمیٖزی سٲنِس شہرس اندر، سانہِ کٔشیٖرِ اندر آو وٕچھنہٕ، یتھ منٛز غلیظ ماز، گنٛدٕ ماز، موٚکُر ماز آو مسلمانن دِنہٕ، مسلمانن کھٮ۪نہٕ خٲطرٕ استعمال کرنہٕ۔ تِم چھِنا مسلمان؟ تِم چھِنا با ایمان؟ بلکہِ حیرتٕچ کتھ چھِ، یِم آز وٕنیُک تام یِمن ہٕنٛز نشاندہی گٔے، اکثر و بیشتر چھِ تِم یِمن یوٗت زیوٗٹھ زیوٗٹھ ریش چھُ، یِمن ٹوٗپۍ چھِ، بظٲہِر چھُکھ لباس، دیٖنی لباس، اسلٲمی لباس، مگر کار چھِکھ شیطٲنی کار۔ چھِکھ نا؟ تِم چھِنا اَسی منٛز؟ سۄ چھَنا یِہے جماعت؟ سونُے سماج، سونُے معاشرٕ۔ یہِ چھَنا حقیٖقت؟ کیٛاہ؟ کہِ کٕنن وول تہِ کٲشُر، انن وول تہِ کٲشُر، کھٮ۪نہٕ وول تہِ کٲشُر، کھیاون وول تہِ کٲشُر۔ اے مسلمانو، اے واز بوزوٕنیو، تی کیٛاہ فرماوان ٹوٹھ پیغمبر صلی اللہ؟ کل امتی یدخلون الجنہ، سٲرٕے میٲنۍ امت اژِ جنتس، مگر نہٕ سُہ ییٚمۍ مےٚ انکار۔ من اطاعنی دخل الجنہ، ییٚمۍ میٲنۍ اطاعت کٔر، ییٚمۍ میٲنۍ فرما بردٲری کٔر، یعنی یُس میٲنِس طریٖقس پٮ۪ٹھ چلیو، یُس سنتس پٮ۪ٹھ پوٚک، یُس کتابہِ پٮ۪ٹھ پوٚک، یُس قرآنس پٮ۪ٹھ پوٚک، فرماوان ٹوٹھ پیغمبر، من اطاعنی دخل الجنہ، سُہ ژاو جنتس، ومن عصانی فقد ابیٰ، ییٚمۍ مےٚ انکار کوٚر، تٔمۍ کٔر مےٚ روٗگردٲنی۔ تٔمۍ کٔر نبیَس روٗگردٲنی، ییٚمۍ نبی سٕنٛدِ وَتہِ انکار کوٚر۔ کیٛاہ اَسہِ منٛز چھِنہ تِم، یِم چھوٚن تولان چھِ، یِم اَپُز کران چھِ، یِم ہمساین ہُنٛد حق کھٮ۪وان چھِ، یِم بٲے سُنٛد حق کھٮ۪وان چھِ؟ اَمہِ پتہٕ چھُ عمرہن تہِ گژھان، حجن تہِ گژھان، زیارتن تہِ گژھان۔ یہِ سورُے عمل چھُنہ ضایع، چھُنہ ضایع، یوٚتتھ تام نہٕ اِنسان سُنٛد دِل، اِنسان سُنٛد قلب، اِنسان سُنٛد روح، یوٚتتھ تام نہٕ صاف و پاک گژھِ۔ اے مسلمانو، یِہوٚے طریٖقہٕ، یِہوٚے طریٖقہٕ چھُ سنتُک طریٖقہٕ۔ فرماوان اللہ تبارک و تعالیٰ قرآن کریمس اندر، فرماوان، نعوذ باللہ، قل ان کنتم تحبون اللہ فاتبعونی یحببکم اللہ۔ کر حض اعلان یا رسول اللہ، اے میانہِ حبیب، اے لوٗکو، ہرگاہ تُہۍ دعویٰ چھِو کران، اَسہِ چھُ خدا ٹوٹھ، أسۍ چھِ خدایس ٹٲٹھۍ، تیٚلہِ کیٛاہ؟ فاتبعونی، تیٚلہِ کٔرِو میٲنۍ اطاعت، تیٚلہِ کٔرِو میٲنۍ اطاعت، اطاعت کٔرِو۔ اے مسلمانو، اے واز بوزوٕنیو، ییٚمۍ اطاعت کٔر نبی سٕنٛز صلی اللہ علیہ وسلم، اللہ تعالیٰ فرماوان کیٛاہ؟ فاتبعونی یحببکم اللہ۔ ییٚمۍ نبی سٕنٛز اطاعت کٔر، تٔمِس چھُ خدایس سۭتۍ محبت، تٔمِسٕے چھُ خدایس سۭتۍ محبت، ییٚمۍ نبی سٕنٛز اطاعت کٔر۔ بیٚیہِ جایہِ اللہ تعالیٰ فرماوان، واتبعوہ لعلکم تہتدون۔ اے لوٗکو، پیروی کٔرِو، اطاعت کٔرِو أمِس بٔڑِس پیغمبر سٕنٛز صلی اللہ علیہ وسلم۔ اے مسلمانو، اے واز بوزوٕنیو، اللہ تبارک و تعالیٰ کٔرِنو رحم۔ اللہ تعالیٰ فرماوان بیٚیِس جایہِ قرآن کریمس اندر کیٛاہ فرماوان؟ اعوذ باللہ، لقد من اللہ علی المؤمنین اذ بعث فیہم رسولا۔ اللہ تعالیٰ فرماوان کیٛاہ؟ بٔڑ منت۔ کیٛاہ بٔڑ؟ اللہ تبارک و تعالیٰ ہن کیٛاہ بٔڑ منت تھٲوٕن کہ مبعوث کوٚرُن جناب حضرت سرور کائنات صلی اللہ علیہ وسلم۔ یِہوٚے کوٚرُن مبعوث کیٛاہ؟ لقد من اللہ علی المؤمنین۔ مومنینن پٮ۪ٹھ چھِ بٔڑ منت اللہ تعالیٰ سُنٛد۔ کہ کیٛاہ؟ تٔمۍ کوٚر مبعوث جناب حضرت سرور کائنات صلی اللہ علیہ وسلم۔ اما کر آیہِ مبعوث کرنہٕ؟ در ماہ ربیع الاول۔ ربیع، فی ربیع، فی ربیع، ونور فوق نور، فوق نور۔ اکھ بہار، بیاکھ بہار، بیاکھ بہار، اکھ نوٗر، بیاکھ نوٗر، بیاکھ نوٗر۔ اے مسلمانو، یِہوٚے چھُ ماہ ربیع الاول۔ لہذا شہر فی الاسلام فضیل و منقبۃ تفوق علی شہوری۔ دٔپِو رٮ۪تھا، رٮ۪تھن ہُنٛد سردار، سُہ یتھ رٮ۪تس منٛز تشریف اوٚن جناب حضرت سرور کائنات۔ ربیع، في ربيعي ونور۔ ونور فوق نور فوق نوري۔ غرض اے مسلمان، من أطاعني دخل الجنة ومن عصاني فقد أبى۔ ییٚمۍ میٲنۍ اطاعت کٔر، سُہ ژاو جنتس۔ ییٚمۍ میٲنۍ نافرمٲنی کٔر، تٔمۍ کوٚر مےٚ انکار۔ اے مسلمانو، قال المفسرون والأئمة، طاعة الرسول التزام سنة النبي صلى الله عليه وسلم وطريقه۔ کیٛاہ فرماوان چھِ مفسرین کرام؟ اطاعت رسول کریم صلی اللہ علیہ وسلم گوٚو تِہنٛدِ سنت مبارکس لور روزُن۔ یعنی یُس سنتن پٮ۪ٹھ عمل کرِ، ایمان اننہٕ پتہٕ، توحیدٕچ گوٲہی دِنہٕ پتہٕ، رسالتٕچ گوٲہی دِنہٕ پتہٕ، یُس سنتن ہٕنٛز پیروی کرِ، سُے چھُ پوٚز اُمتی۔ تٔمۍ کوٚر اُمتی آسنُک حق ادا۔ یِموٕے اُمتیو منٛزٕ، یِموٕے اولیاء کاملینو منٛزٕ، یِموٕے متقینو منٛزٕ، یِموٕے علماء عاملینو منٛزٕ، سردار اولیاءو منٛزٕ، سُہ سون پیٖرِ کٲمِل، یِہُنٛد از عُرسِ مبارک چھُ۔ یِہنٛدِس خانقاہِ عالیَس اندر وٕنکٮ۪ن چھِ أسۍ سٲری جمع، یِم سۄ شخصیت ٲس، یِم عاملِ سنت ٲسۍ، یِم کامل رہبر ٲسۍ، یِم لٲر ٲسۍ ہمیشہِ سنتِ مبارکن۔ آن گوہر پاکی نه ز هر جا بود، معدن او خاک بخارا بود۔ سُہ پیٖرِ کٲمِل، سُہ دُرِ بے بہا، یِہٕنٛز ہانگن ٲس از خاکِ بخارا۔ از خاکِ، یِم ٲسۍ پٲدٕ سپٕدمٕتۍ در شہرِ۔ اما کُس پیٖرِ کٲمِل؟ قطب الاولیاء المکملین، نور العارفین، محیی سنن رسول رب العالمین، حجت الاسلام والمسلمین، بہاء الحق والشرع والملة والدین، حضرت نقشبند محمد ابن محمد ابن البخاری رحمہم اللہ۔ اما کۄس شخصیت؟ تلہٕ حض پٔرِو لولہٕ سان، محبت سان پٔرِو، خواجۂ خواجگان بہاءالدین، خواجۂ خواجگان، خواجۂ خواجگان ازینش لقب، شد عطا گنج سنتش از رب، خواجۂ خواجگان بہاءالدین، خواجۂ خواجگان۔ رفت در راه تو قدم به قدم، بود از آگهش هوش به دم، خواجۂ خواجگان بہاءالدین، خواجۂ خواجگان۔ غیر سنت ورا نبوده کار، پیرو سنت به لیل و نهار، خواجۂ خواجگان۔ خواجۂ خواجگان۔ راہی اوس عروۃ الوثقیٰ از سنت رسول خدا، خواجۂ خواجگان۔ خواجۂ خواجگان۔ فرماوان چھِ حضرت پیٖرِ کٲمِل کہِ اے مُسلمانو، اے میانیو مُریٖدو، اے میانہِ وتہِ پکن والیو، کیٛاہ؟ طریقتنا عروۃ الوثقیٰ وہو التمسک بذیل المصطفیٰ والاقتداء بآثار الصحابۃ العلیٰ۔ فرماوان کیٛاہ؟ فرماوان کہِ سلسلۂ نقشبند چہِ وتھ چھِ درمیٲنی وتھ۔ کۄس وتھ؟ درمیٲنی وتھ۔ طریقنا عروۃ الوثقیٰ۔ سٲنۍ وتھ چھِ درمیٲنی وتھ۔ سۄ گٔیہِ محکم تہٕ مضبوٗط وتھ۔ زورٕ تھپھ کرٕنۍ سنت رسول کریم صلی اللہ علیہ وسلم۔ امِچ کرٕنۍ پیروی، امِچ کرٕنۍ بیٚیہِ پیروی کرٕنۍ خلفائے راشدینن ہٕنٛز، خلفائے، بیٚیہِ تھدٮ۪ن درجن کٮ۪ن صحابہٕ صٲبن۔ ویوجد فی ہذہ الطریقہ فتوح کثیر بعمل یسیر۔ یہِ سلسلۂ نقشبند چھُ سُہ سلسلہٕ یتھ منٛز سٮ۪ٹھاہ فیض چھُ شخصس حٲصِل گژھان کمٕے عمل کرنہٕ سۭتۍ۔ کیٛاہ؟ لکن التزام السنۃ فیہ کبیر، مگر شرط چھُ سنتن گژھِ لور روزُن۔ فمن یعرض عن طریقنا فلہ خطر فی الدین۔ یُس اکھا بُتھ پھیرِ سانہِ وتہِ نِش، تسٕنٛدِس دیٖنس چھُ خطرٕ۔ یِہوٚے گوٚو سلسلۂ عالیہ نقشبند۔ یِہوٚے صاحب گوٚو حضرت خواجہ بہاؤالدین نقشبند بخاری رحمۃ اللہ علیہ۔ یِم ٲسۍ مشہوٗر تہٕ معروٗف در مقلب بلفظ پاک نقشبند۔ نقش، یِمن اوس لے تہٕ خۄے کٔرمٕژ باسم ذات پاک حضرت اللہ جل شان۔ بر قلب مبارک اوسُکھ نقش سپُدمُت اللہ۔ کیٛاہ اوسُکھ نقش سپُدمُت؟ نہ حض، بڑِ ؤنِو۔ اللہ، اللہ، اللہ۔ اوے اوس لقب یِہُنٛد نقشبند۔ اوے اوس یِہُنٛد لقبٕے۔ امہِ سۭتۍ ٲسۍ امی اللہ کہِ اسمہٕ سۭتۍ یہِ نقش اوسُکھ کوٚرمُت دِلہِ مُبارکس، امی سۭتۍ ٲسۍ وٲتمٕتۍ بڑٮ۪ن بڑٮ۪ن منازلِ سلوک۔ تِم کٔرۍ یِمو طے، تِم کٔرۍ یِمو ان۔ اے مُسلمان، ہرگاہ ژےٚ تہِ آسی أمِس پیٖرِ کٲمِل سُنٛد طریٖقہٕ وٕچھُن، تیٚلہِ وٕچھ کیٛاہ کہِ کِتھ کٔنۍ ٲسۍ یِم اکھ سُنتن ہٕنٛز پیروی کران، بیٚیہِ کِتھ کٔنۍ ٲسۍ ذِکرِ الٰہی کران، خاص کر ٲسۍ فرماوان، اللہ، اللہ، اللہ۔ نہ حض، بڑِ ؤنِو۔ اللہ، اللہ، اللہ۔ گۄڈٕ گوٚو توحیٖد، تمہِ پتہٕ گٔے سُنت۔ کانٛہہ مردِ کٲمِل سۭتۍ تھاوٕنۍ زان، امہِ پتہٕ عاملِ توحیٖد، یُس عاملِ توحیٖد آسہِ، عاملِ سُنت آسہِ، مطابق شریعت آسہِ۔ اے مُسلمانو، یُتھ اتھ طریٖقس پٮ۪ٹھ پکہِ، تٔمۍ سُنٛدُے تعلق گژھِ مضبوٗط خۄدایس سۭتۍ۔ کٔمِس سۭتۍ؟ خۄدایس سۭتۍ۔ ذاتِ پاکِ حضرتِ اللہ۔ فرموو جناب رسول رحمتو، فرمووُکھ کیٛاہ؟ فرمووُکھ، افضل ذکر لا الہ الا اللہ و افضل الدعاء الحمد للہ۔ ذکرِ ہُنٛد سردار گوٚو لا الہ الا اللہ۔ نہ حض بڑِ ؤنِو لا الہ، لا الہ، لا الہ۔ اے مسلمانو، منازل سلوکن منٛز چھِ اتھ ونان نفی اثبات۔ نفی یعنی لا الہ الا اللہ۔ بہٕ چھُس ہر کُنہِ چیٖزس انکار کران، ہر کُنہِ چیٖزس دب دِوان، ہر کانٛہہ چیٖز ترٛاوان۔ لا الہ الا اللہ، مگر نہٕ ذاتِ پاکِ حضرتِ اللہ جل شانہ۔ اتھ چھِ ونان مقامِ نفی اثبات، مقامِ نفی اثبات۔ سٲرسٕے کرٕنۍ نفی، اثبات کرُن اللہ، اللہ، اللہ۔ نہ حض بڑِ ؤنِو سٲری، اللہ، اللہ، اللہ۔ اے مسلمانو، بیاکھ منزل گوٚو الا اللہ، الا اللہ، الا اللہ، مگر نہٕ اللہ، مگر نہٕ اللہ، مگر نہٕ اللہ۔ اے مسلمانو، یُس یہِ اللہ چھُ، اللہ، یتھ چھِ ونان یک ضرب۔ کیٛاہ چھِس ونان؟ یک ضرب، یعنی اللہ۔ نہ حض بڑِ ؤنِو۔ اللہ، اللہ۔ اَمِکُے حُکُم کوٚر خۄدایَن سٲنِس رسوٗلِ کریٖم۔ فرمونس کیٛاہ؟ فرمونس، اعوذ باللہ، قل اللہ ثم ذرہم۔ یا رسول اللہ صلی اللہ علیہ، پٔرِو حض، فرمٲوِو حض، پٔرِو حض، اللہ، اللہ، اللہ۔ دِ حض ناو، دِ حض ناد خۄدایس ذاتِ پاکِ حضرتِ، ثم ذرہم، امہِ پتہٕ دِیِو حض سٲرسٕے دب، امہِ پتہٕ دِیِو حض سٲرسٕے دب۔ اے مسلمانو، اے واز بوزونیو، أسۍ چھِ از جمع یتھ خانقاہ عالیہس اندر، یتھ نسبت چھِ تس ہستی سۭتۍ، یِہُنٛد لقبٕے اوس نقش بند۔ تلہٕ حض پٔرِو سٲری لولہٕ سان، محبت سان، مرا جانی است وقف نامِ اللہ، مرا جانی است وقف نامِ، دلم افتاد اندر دامِ اللہ۔ یا اللہ، نہ حض بڑِ ؤنِو، اے میانہِ آغہٕ، اے میانہِ رۄب، مےٚ کوٚر قۄربان پنُن پان، پنُن پان، پنُن زُو کوٚرُم فدا بر نامِ پاکِ اللہ۔ نہ حض بڑِ ؤنِو، اللہ، اللہ، اللہ۔ نہ حض بڑِ ؤنِو سٲری، اللہ، اللہ، اللہ۔ زمین و آسمان و عرش کرسی، ہمہ افتادند اندر دامِ۔ زمین تہِ، آسمان تہِ، عرش تہِ، کرسی تہِ پران اللہ، اللہ، اللہ۔ نہ حض بڑِ ؤنِو، اللہ، اللہ، اللہ۔ اگر خو نم بریزی وقتِ کشتن۔ ز ہر قطرہ برآید نامی۔ اگر مےٚ کھش یی کرنہٕ، مےٚ گردن یی ژٹنہٕ، میانہِ خوٗنُک اکھ اکھ قطرٕ، میانہِ خوٗنُک گژھِ گوٲہی دیُن۔ اللہ، اللہ، اللہ۔ نہ حض بڑِ ؤنِو سٲری۔ اللہ، اللہ، اللہ۔ اے مسلمانو، دِیِو دب۔ سٲرسٕے رٔٹِوٗن فقط ذاتِ پاکِ حضرتِ اللہ۔ کُس؟ موکر اولیٰ مالے کر پان تس، تتھ نو چھُے زوال، کر یاد اللہ، کر یاد اللہ، کر یاد اللہ۔ نہ حض بڑِ ؤنِو، کر یاد اللہ۔ غٲفِل گۄناہ گارا، زردار زوراوارا، یُن نا چھُے دو۔ کر یاد اللہ، کر یاد اللہ۔ اللہ، اللہ۔ اللہ، اللہ۔ یاد تھاو ژےٚ جان کڑان، نٹھ اَژِ بندن بندن، میٚژ اَژِ أچھن تہٕ دندن۔ کر یاد اللہ، اللہ، کر یاد اللہ، اللہ۔ اللہ، اللہ، اللہ۔ اللہ، اللہ۔ موکر اولاد مالے پان کر تس، دیو بڑِ بڑِ نالے، کر یاد، کر یاد اللہ، اللہ۔ کر یاد اللہ۔ اجرت گژھان ندا، فرماوان پان خدا، چھا کانٛہہ دٔج لدا؟ کر یاد اللہ، کر یاد اللہ۔ کر چشم بالوی بالا، وٕچھان چھُے حق تعالیٰ، چھا کانٛہہ منٛگن والا؟ دیہناد اللہ، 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 اللہ۔ اللہ، اللہ۔ اے مسلمانو، اللہ تعالیٰ کٔرِنو رحم۔ تلہٕ حض أنِو نظرن تل پننہِ غم، پننہِ پریشٲنی، پنٕنۍ حالات، پنٕنۍ واقعات۔ کورِ مول چھُوا؟ وسٲیِل چھِو نا؟ پتھرِ پیٚمٕتۍ چھِوا؟ قرض دار چھِوا؟ گۄناہ گار چھِوا؟ ساروی ترٛٲوٕ، تنہِ تنہا چھِوا؟ تلا یِیِو یتھ آستانہِ عالیس اندر، یتھ خانقاہ عالیس اندر، دِیِو دب سٲرسٕے، رٔٹِوٗن ذاتِ پاکہِ حضرتِ اللہ۔ تُلِو، تُلِو سٲری اتھٕ تھوٚد، کٔرِو ذِکر تِتھَے کٔنۍ، یِتھ کٔنۍ ہیٚچھنٲوۍ أمۍ سٲنۍ پیٖرِ کٲمِلن۔ دِیوٗس آلو، آلو دِیوٗس بمکرِ نفسِ شیطانی مرا مسپار یا اللہ۔ خداوندا گناہگارم، گناہاں بے عدد رہائی دہ is an استغفار یا اللہ۔ یا اللہ، اللہ، یا اللہ۔ یا اللہ، یا اللہ۔ دٔپِو سٲری یا اللہ، یا اللہ، یا اللہ۔ ہا قسم، تسٕنٛدِ قسم، یس نہٕ ژےٚ ورٲے کسٕے قسم۔ ہا ڈکھو، تسٕنٛدِ ڈکھٕ، یس نہٕ ژےٚ ورٲے ڈکھٕے کانٛہہ۔ انقطع الرجاء إلا منك نجنا مما نحن۔ یا اللہ، سارنٕے برٛاژھن گٔیم چھل۔ وۄنۍ چھم چٲنی یٲژ، وۄنۍ چھم چٲنی یٲژ، وۄنۍ چھم چٲنی یٲژ۔ پروردگارا، مت ژٹتم یہِ برٛان۔ پروردگارا، یس یہِ حاجت، یس یہِ مطلب۔ پروردگارا، سانٮ۪ن گۄنہن عفو، سانٮ۪ن گۄنہن عفو، سانٮ۪ن گۄنہن عفو۔ پروردگارا، سانٮ۪ن گۄنہن عفو۔ پروردگارا، بیمارن شفا، مریضن دوا، گرن منٛز بیمار شفایہِ کامل، تِمن بخش شفا، ہسپتالن منٛز شفا۔ پروردگارا، سُہ موسم کر بہتر۔ اللهم حوالينا ولا علينا، اللهم حوالينا ولا علينا، اللهم حوالينا ولا علينا۔ پروردگارا، یہِ روٗد نہٕ اَسہِ نِش دوٗر، یہِ روٗد نہٕ اَسہِ نِش دوٗر، یہِ روٗد نہٕ اَسہِ نِش دوٗر۔ پروردگارا، موسمس منٛز کر بہتری عطا، موسمس منٛز کر بہتری عطا۔ پروردگارا، سانٮ۪ن گۄنہن کر مغفرت، سانٮ۪ن گۄنہن کر مغفرت، سانٮ۪ن گۄنہن کر مغفرت۔ یس یہِ حاجت تس تہِ روا، یس یہِ مطلب تس تہِ روا۔ صلى الله على محمد، صلى الله على وصلى وسلم عليه وعلى آله وأصحابه أجمعين۔ برادرانِ اسلام، بزرگو، نوجوانو، مسلمانو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمدللہ، آز شیٚیو ؤریو پتہٕ آو موقعہٕ یتھ خانقاہ عالیس اندر تۄہہِ برونٛٹھ کنہِ جمع گژھنُک۔ اللہ تعالیٰ ہس منٛگو کہ پروردگارا، یہِ اسہِ مۄنگ تہِ کر قبول، سٲنِس منٛگنس کر اجابت، سٲنِس پرنس کر اجابت۔ تۄہہِ چھو پتہ کہ یِم حالات و واقعات وٕنکٮ۪ن چھِ، خاص کر موسمی حالات، سٮ۪ٹھاہ ابتر، تہٕ اللہ تعالیٰ چھُ باسان کہ رۄبن کوٚر رحم کہ ہو، مےٚ اوس نہٕ ہیوٚتُن ہنا بہتر گژھُن، تہٕ مگر اَسہِ چھُ کُنہِ نتہٕ کُنہِ جایہِ ییٚمہِ کتھِ ہُنٛد احساس کرُن کہ کیٛاہ وجوہات چھِ کہ یِم زن موسمی حالات ییٖتیٛاہ ابتر چھِ وۄنۍ گژھان۔ یِم زن ماہریٖن چھِ، یِم زن ایکسپرٹ چھِ، تِم چھِ ونان کہ یہِ ہسا چھُ افسوس کہ کُلٮ۪ن ہٕنٛدۍ کُلۍ چھِ یِوان ژٹنہٕ، پہاڑن ہٕنٛدۍ پہاڑ چھِ یِوان وتہٕ بناونہٕ، کنسٹرکشن چھِ یِوان کرنہٕ، ہوٹل چھِ یِوان بناونہٕ، گیسٹ ہاوُس، ریسٹ ہاوُس، تجارت تہِ گوٚو پوٚز، ٹوٗرزم تہِ گوٚو پوٚز، ہر کانٛہہ چیٖز چھُ پوٚز۔ مگر ییٚلہِ قۄدرتس سۭتۍ أسۍ گِنٛدو، ییٚلہِ اللہ تعالیٰ سٕنٛدِس حُکمس سۭتۍ أسۍ گِنٛدو، پتہٕ چھِ آسان تس سٕنٛز آزمٲیش۔ اس لیے یہِ چھُ لٲزمی اَسہِ پٮ۪ٹھ کہ یِم زن حالات و واقعات، کہِ ترٛٹہٕ چھِ پٮ۪وان، سٔہلاب، سٔہلٲبی ریلہٕ، یِم پٔتمٮ۪ن دۄہن اَسہِ وٕچھ، اَتھ منٛز چھِ سٲنۍ تہِ ذمہٕ دٲری۔ أسۍ تہِ چھِ لالچن کھیوٚمٕتۍ، أسۍ تہِ چھِ دُنیا دٲری کھیوٚمٕتۍ۔ اس لیے حکوٗمتس تہِ چھِ ذمہٕ دٲری کہ تِم بنٲوِن اکھ سۄ پالیسی یتھ تحت کم سے کم کلایمیٹ چینج چھُ وٕنکٮ۪ن پوٗرٕ دُنیا چھُ تَمِچ کتھ کران، سُہ کِتھ کٔنۍ رُکاوو کٔشیٖرِ منٛز خاص کر۔ یہِ چھُ ہمالیائی ریجن، ییٚتہِ چھِ کُلۍ ضروٗرت، ییٚتہِ چھِ پہاڑ، ییٚتہِ چھُ شیٖن، ییٚتہِ چھُ روٗد، ییٚتہِ چھُ آب۔ ییٚلہِ أسۍ یِمن چیٖزن واتو نہٕ کینٛہہ، ییٚلہِ قۄدرت کِس نظامس سۭتۍ مداخلت کرو، پتہٕ چھُ آسان تمیُک خمیازٕ تُلُن۔ اس لیے یہِ چھِ سٲنۍ تہِ ذمہٕ دٲری۔ بیٚیہِ دوٚیِم کتھ ونہٕ بہٕ یہِ، یِمن حالات واقعاتن منٛز گُزران چھِ، خۄدایَس کرو منٛگہٕ منٛگ کہِ وٕنکٮ۪ن چھُ وقتِ ضروٗرت کہِ اتحاد، اتفاق، پانہٕ ؤنۍ اکھ أکِس مدد کرٕنۍ، ہمدردی کرٕنۍ، پننِس ایٖمانس چھِ رٲچھ کرٕنۍ۔ اورٕ چھِو تُہۍ وٕچھان کہِ کوٗتاہ بوٚڑ یلغار چھُ، اتھ کِتھ کٔنۍ چھِ رٲچھ کرٕنۍ۔ یِتھے کٔنۍ یِم پنٕنۍ اَسہِ رِوایات چھِ، یِم پنُن اَسہِ دیٖن چھُ، پنُن اَسہِ کلچر چھُ، پنٕنۍ زبان چھِ، پنٕنۍ ثقافت چھِ، اتھ چھِ اَسہِ رٲچھ کرٕنۍ۔ آز چھِ ییٚتہِ یَتھ آستانہِ عالیَس اندر أسۍ جمع اَکہِ طویل عرصہٕ پتہٕ۔ وۄنۍ چھِ کینٛہہ بُزرگٕے یِم زن اَسہِ منٛز چھِ اللہ تعالیٰ ہن رٕتۍ کٔرمٕتۍ، بُزرگانِ دیٖن، یِمو ییٚتہِ خدمت کٔر یَتھ آستانہِ عالیَس تہِ یِمو خدمت کٔر۔ سُہ گوٚو محمد طیب کاملی صٲب، پروفیسر صٲب، تِم چھِ تہِ وۄنۍ واریاہ علیٖل چھِ، بُزرگ تہِ چھِ۔ أسۍ چھِ سٲری اللہ تعالیٰ ہس دست بدعا کہِ اللہ تعالیٰ دِیِن تِمن شفایہِ کاملہ تہٕ تِمن دِیِن توفیٖق کہِ یِتھ کٔنۍ تِم خدمت کران چھِ اسلامس، دیٖنس، یتھ بقعہ عالیس۔ اللہ تعالیٰ دِیِن تِمن یہِ توفیٖق، یہِ سلسلہٕ روٗزِن جٲری انشاءاللہ۔ اللہ تعالیٰ ہس دست بدعا، پروردگارا سانٮ۪ن گۄنہن تہِ کر مغفرت، سانٮ۪ن گۄنہن تہِ کر مغفرت، سانٮ۪ن گۄنہن تہِ کر مغفرت۔ اللهم سلمنا وسلم ديننا وسلم إيماننا وثبت إسلامنا واجعل آخر كلامنا من الدنيا شهادة لا إله. الله أكبر.